زمین تے کسے کوئی پیپر جان تے میتے کوئی جان مگر مگر کیا زمیر بچت یسان اس دوشوی گو سلیکٹ گتن آ بچت یسان ہر گن میت میڈیکل کالج من سیٹ نیرے تے کیا کرکتی تیل کیا پاپا جیوس منان بکر نوز سے پریویٹ کالج من ایڈمیشن دبان اس می پیتن کو تحت ڈونیشن دن کیا ڈونیشن زمین تو کیوں وچھان کی نہیں پگا چھنا انٹرنس ادھر تو شکنا تیار بینڈٹی کتا سے اچھت یہ نہیں چھنو میٹرک کا اگزام آتھانا ایم بی بی ایس انٹرنس جنابو میں چھا پائی میٹرک امتحان کیا گو تو انٹرنس کیا گو بچے سے تی صرف یوتی وقت پرسات تو شکنا تیار آنی بچھتا یار مگر یہ چھ پیوان امتحان کی وقت سارے سوال نظر دی چھے کتا سوال تھا وہ یاد زمیر تشیہ یاد میں کیا شروع کیا ہوں میں چھ سوری یاد تو میں ہے کنگ دیتے کر تو نیر ہوئی جنس بچھت ڈسٹر اٹھا سر نیر اچھا بنیر مگر آکت تھی زمین یاد وچھو چون ڈاکٹر بانی چھنے ہوں خواب بی سوری دیا بین دیتی اگر انہیں میں سیر درائی تیلے ڈونیشن پہ خوج لوگ پن ناقابل شرین ڈاکٹر بنان ٹھی پن محنت پن قابل سے ڈاکٹر بن زمیر ثہ کم نتن گو کہین سوچان چھس یس نونیشن آ سہ کر سہ کیا گوس کر سہ کر خدا خدا بی کیا کر آ پوچھ ون شبی انٹرنس چھ چانس اخ لاٹری یس نیران سہ بجے گھن تو یس نیر تہذ خواب ہمیشہ مس مارگ مجھے باسان ثہ گھ فلم ڈائلاگ لکھنے خطر سلیکٹ گھن آ تاز مین زندگی بذات کھت فلم سہ تس فلم یت نکل بوڑ جان ڈائلاگ زمیر ٹھیک بامران اچھا ٹھیک بن پاپا جی چانہ ڈونیشن خطر مجھے پور یقین بہ سہ مان ٹھ بنک ڈاکٹر زمیر زمیر میون پاپا غریبن اتھ روٹ کران میون پاپا ہر کنس اتھ روٹ کران مجھے باسان یل بہ تس تے متعلق ون ٹھیک پتہ سہ کوتا خوش گھن زمیر ٹھے وون نا مے سہ مان سہ مین پریت کھان خواہش پور کران زمیر ٹھے مہ چھے پتہ میون پاپا کوتا مے پیار کران زمیر ٹھے کیا سوچان کہین پنس تقدیرس چھس وین دیوان بیوٹیفل ڈائلاگ چھ ٹھے چھے نا پائی تم کس ہنگامہ تل آنگنس من آنی کھسیس نا شرارت تھی لائق گوس بچیس سکھ تی ون ٹھے پائی تم کیا وون تم یہ وون تو ٹھیک وون وچ ٹے ما چھ خبر انسانس یل شرارت آسان سہ تم وز ہان تین پن کوکر بد آس دپن رحمان ڈاک وول برن بہ زمینس تل پہ سا تی ون بی تو مے بروٹ نن اد کیا ون وچھ جان بہ ون کت وچھ یم روپی وول آسان یم نا ویسے تہ انسان ستن سید بت کت کر ون یل ان شرارت آس ٹے ما چھ خبر یم کیا ون یا گو بہ زان خوج بشیر صب ون خوج بشیر لوگ سان بلائے امس یس مین حب ہتے جان بھس دپان ٹھہ بے وچھ ہرگاہ تم پن زبان خراب کر اہن اس ما پہ تر دپے تھا ون ساری محلک اسم دارن پہ ہتے ادہ اس دار پہ تہ کیا کھوتان سرسی محلس خبر دس کیا
ژٕ چھُکھ أمۍ سٕنٛزن رۄپین کھوژان؟ یا گوٚو بہٕ زانن شِکس لگ راتھ تام اوس بیچھان آز ہایے مےٚ اد سا ژھنُس بلایس سٕنٛدسٕے بلایہِ ماے کھل پانس شٲستی ژےٚ کمِچ فِکر چھتھ ہیٚژٕ بہٕ اد سا ٹھیٖک چھُ بہٕ پرٕژھ پانے تٔمِس آ دوٚپمے پوٗرٕ پٲٹھۍ پرٛژھزیس اد سا کر ژۄپہٕ بہٕ پرٛژھس زمیٖر اد چھُنہٕ سون ناو لِسٹس منٛز ژٕ کیازِ گوٚو یوٗت پریشان زمیٖر ژٕ کُن چھُ کتھ کران او ہو زمیٖر ژےٚ چھُ تُہۍ اینٹرنس یوٗت سیٖریسلی نیومُت ڈاکٹر یہِ چھُ میون خواب وٕچھ ژٕ نہ ہیٚژ نہٕ کٕہٕنۍ تہِ وسواس نہ ہیٚژ گرٕچ کانٛہہ فِکر بہٕ ہا کرٕ ساری ضروٗرت چانہِ پوٗرٕ اگر مگر نہٕ کِہیٖنۍ بوز ژٕ گرٕ صرف یُتُے گژھ ژٕ مہ ہیٚکھ کٕہٕنۍ تہِ وسواس ژٕ گژھ کوچِنٛگ سینٹر بس اَمہِ گٔے ہُتھ ژےٚ گامہٕ رۄپیَن پانٛژن ساسَن ہُنٛد رَٹھ ژٕ رَٹھ رَٹھ یِم گٔے ژٕ مہ ہیٚمہٕ گام ژٕ وۄتھ ژٕ نیر وۄتھ ہوٚت پَتہٕ گژھی ژیر نیرُن نیرُن وَنانے چھِ بیٚنہِ گژھ مےٚ دوٚپ راتھ چھےٚ بٔڑ اوٗرۍ دِم اِنٛدرَس حال وارا وارا ژٕ تہِ آسکھ تھوٚکمُت رَٹھ ژےٚ چاے ژٕ کوٗتاہ خیال چھُکھ میون توٚت ژےٚ چاے مےٚ وَن سا ژٕ کوٚت ووتُکھ پَنٕنۍ کِنۍ چھُ سَتھ محنت کران ژےٚ ووٚن نہ ژٕ ماس مےٚ مُتعلِق یوٗت سونٛچان وٕچھِ پرٛٮ۪تھ کٲنٛسہِ چھَنہٕ صحت نیران مٔنٛزۍ مٔنٛزۍ چھِ قٲبِل لٔڑکہٕ تہِ ڈرٛاپ گژھان اَہن تہِ تہِ چھُ پوٚز مگر اَسہِ چھےٚ گٔرۍ گَرَس ژے پٮ۪ٹھ وَنِتھ وٕچھِو اِنسانَس ہا پَزِ کوٗشِش کَرٕنۍ او ہو زمیٖر رِلیکٕس اَتھ درٛاے نہٕ اَسہِ ژیٖٹ اَتھ پٮ۪ٹھ چھےٚ مَرُن ژےٚ اوسُکھ مےٚ وَنان زِندگی گٔے طوٗفانَس سۭتۍ آسان آسان جنٛگ کَرُن ژےٚ اوسُکھ وَنان زِندگی چھِ اَکھ چیلینٛج زمیٖر ژٕ وٕچھ سارنٕے لٔڑکَن درٛاونہٕ لِسٹَس منٛز ناو تَمیُک مطلب ما گوٚو تِم چھِنہٕ ڈاکٹری لایق یہِ اوس اَکھ چانٕس تہِ کٔرِتھ ژےٚ چھِ زٕ نمبر کَم ژٕ ہٮ۪کَکھ دٔہمہِ ؤری تہِ ٹرٛاے کٔرِتھ زمیٖر ژےٚ پَزِ نہٕ ہٮ۪مَتھ ہارٕنۍ ییٚمِس نہٕ پَنٕنۍ
مےٚ خٲطرٕ تۄہہِ یہِ ڈاکٹری سیٖٹ حٲصِل کَرٕنۍ، تٔمِس حظ چھُنہٕ یَتھ زٔمیٖن پٮ۪ٹھ زِندٕ روزُن مےٚ چھُنہٕ زِندٕ روزنہٕ کانٛہہ تہِ حق، مےٚ چھُنہٕ زِندٕ روزنہٕ کانٛہہ تہِ حق، مےٚ چھُنہٕ زِندٕ روزنہٕ کیٛاہ چھُ وَدان؟ وَدان چھِ بُزدِ مَرٕد چھُنہٕ وَدان تہِ کٔرِتھ، مےٚ چھُنہٕ ژےٚ ووٚنمُت ہرگہٕ مےٚ پاپا جِیَن ڈونیشنَس پٮ۪ٹھ کُنہِ پرٛایویٹ کالجَس منٛز ایڈمِشن کوٚر، بہٕ کَرناوَس ژےٚ زٔمیٖن، ژٕ کیٛازِ چھُکھ غم ہٮ۪وان زٔمیٖن؟ ژےٚ چھے نہ پَتہ بہٕ کوتاہ محبت چھَس ژےٚ سۭتۍ کَران زٔمیٖن، ژٕ چھُکھ میٛٲنۍ زِندگی. پگاہ چھِ مےٚ نوکری، پٔتِم دۄہ نوکری تہِ کیٛاہ چھِ فِکرِ، توٚرُم نہٕ یِم نوکری ہِنٛدۍ ژَتجی ؤری کِتھ کٔنۍ درٛایہِ، دَفسا اَتھٕ زالیو کِنۍ تیٚلہِ زِندگی ہِنٛدۍ قۭمتی ژَتجی ؤری نیٖرِتھ، یہِ سایکَل تہِ کَرِ میٛٲنۍ پٲٹھۍ وۄنۍ آرام، مگر ییٖتِس کالَس نوکری کٔرِتھ تہِ کوٚر نہٕ مےٚ کِہیٖنۍ حٲصِل، نہ چھُم مکان پوٗرٕ پٲٹھۍ سنٛبھٲلِتھ تہٕ نہ چھُم شُرۍ کُنہِ بال وٕچھنٲومٕتۍ، وۄنۍ کیٛاہ بَنہِ مےٚ تٔمۍ سٕنٛدۍ پونٛسہٕ؟ میٛانہِ خۄدایا، بہٕ رَسَد کھالہٕ، گیس اَنہٕ کِنہٕ سبزی اَنہٕ؟ یہِ نوکری چھا یِتھَے پٲٹھۍ سارنٕے مۄکلان، حٲصِل یِوان زیٖرو، کیٛاہ پٔزۍ پٲٹھۍ چھا پگاہ رِٹٲر گژھُن؟ یہِ میٛٲنۍ کَتھ کَس تَرِ فِکرِ؟ یہِ تَرِ نہٕ سارنٕے فِکرِ کیٚنٛہہ، یہِ تَرِ تِمَن فِکرِ یِم مےٚ ہِوۍ لۄکُٹ مُلٲزِم رِٹایر آسَن گژھان، کوٗر ٲسٕم توتہِ نَکھٕ وٲجمٕژ، توتہِ نیرِکھ راتھ اَسان اَسان، نَتہٕ گژھن سٲری پریشان، آز آز اَسناوَکھ بہٕ، مگر مےٚ چھُنہٕ اَسنُے تَگان، مےٚ چھُ سورُے اَسُن مٔشِد گوٚمُت، مگر بہٕ ماننہٕ ییٚتہِ بٕتھِس کیٚنٛہہ، بہٕ آسناوَن حظ یہِ، بہٕ آسناوَن، ڈاکٹری سیٖر چٲنِس بازارَس ؤنِو، تۄہہِ چھُو نہٕ وٕچھٲنی أمِس کورِ کیٛاہ چھُ اَسہِ گوٚمُت؟ اَہن سا مےٚ ووٚن سُہ کیٛاہ شبی، ژےٚ ووٚنُے نہ مےٚ ژھٕن اَتھ میڈِکل کالجَس ترٛٹھ، دُنیاہَس منٛز چھا وۄنۍ یِہوے اَکھ میڈِکل کالیج؟ بَے یُتھ ہیوٗ میڈِکل کالیج چٲنِس اَتھ بوٚٹھ ٲسۍ دِوان ؤنِتھ، یہِ اوس مےٚ اَکھ شوق اَکھ، مےٚ دوٚپ شہرَس منٛز روزِ یَزٕ، نَتہٕ کَتھ چھَم أمۍ سٕنٛز مےٚ ڈاکٹرٕچ ضوٚرَتھ، یہِ بِہتَن گَرسٕے منٛز، یوٗت تَنخواہ أکِس ڈاکٹرَس چھُ آسان تَمہِ کھۄتہٕ زیادٕ حظ چھُس بہٕ أکِس مُلٲزمَس دِوان؟ نہ شبی جی چھےٚ صرف ڈاکٹری کَرٕنۍ، مےٚ پیٚتَن چاہے اَمہِ خٲطرٕ کیٚنٛہہ تہِ کَرُن۔ او ہو بَلاے ژھٕنَتھ پَرنَس وۄنۍ،
رات پٮ۪ٹھ وٕچھ کۄس حالت چھَس گٔمٕژ ؤنۍ ؤنۍ أزکہِ پٮ۪ٹھ گٔے أمِس گٲڑۍ تہِ اَنٕنۍ سۄ گٔے ٲستٕے مگر مےٚ گژھِ کوٗر پَنٕنۍ صرف ڈاکٹری کَرٕنۍ تہِ گوٚو أمسٕے پرٛژھُن اگر أمِس ڈاکٹر بَننُکُے شوق چھُ تیٚلہِ کَرٕ بہٕ پَگہٕے کٲنٛسہِ پرٛایویٹ کالج کِس پرٛنسپلسٕے کَتھ مےٚ پیٚیہِ تَن اَمہِ خٲطرٕ 15 لَچھ رۄپیہِ دِنۍ نو پرٛابلِم تُہۍ روٗزتو بِلا وسواس بہٕ ہٮ۪کہٕ پنٛنہِ کورِ خٲطرٕ سورُے کیٚنٛہہ قۄربان کٔرِتھ گوا خۄش کیٚنٛہہ چھُنہٕ پَرواے یہِ بوٗزتو تُہۍ یہِ گٔے کَتھ گٔمٕژ أکیٛاہ بہٕ کَرٕ تٔمِس وٕنۍ ٹیلیفون تیٚلہِ گژھِ شوٗبی جی آز پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ پِکنِک سٕپاٹَس پٮ۪ٹھ میون چھُنہٕ کانٛہہ تہِ اعتراض یِتھ پٲٹھۍ أمِس خۄش کَرِ نیٖتَن حظ پنٛنی گٲڑۍ سۭتۍ رِلیکس ڈِیَر اوکے شبی تٔمِس رحمان ڈاک وٲلۍ سٕنٛدِس نیٚچوِس کیٛاہ چھُ ناو کُس نیٚچوٗ یُس أمۍ سُہ پَران چھُ پاپا تٔمِس چھُ ناو زمیٖر آ تٔمۍ تہِ اوس نا اٮ۪نٹرٛنس دیُتمُت آ اَدٕ تٔمِس درٛایے سیٖٹ نہ پاپا وٕچھ کَس نیرِ ہا سیٖٹ آز تام چھا بوٗزمُت ڈاک وٲلۍ سٕنٛدِس نیٚچوِس چھےٚ سیٖٹ نیران ییٚتہِ درٛایہِ نہٕ سانہِ شبی جی سیٖٹ وۄنۍ نیرِ ہا أمِس جان کانہِ ہِنٛدِس نیٚچوِس یۄس ساروی کھۄتہٕ قٲبِل تہٕ ذٔہیٖن کوٗر ٲس ییٚمۍ یوٗت کوٚر وۄنۍ اوسُم ژٕ کھرِ کَل پَرَے پاپا زمیٖر چھُ اکھ جان تہٕ قٲبِل لٔڑکہٕ شبی یِم وَن ژٕ مےٚ یہِ وَن پَنٕنۍ مٔمی بوزان چھَکہٕ اوٚہو بہٕ چھَس بوزان أمِس بِچارِ کیٛاہ سُہ اوس أمِس سۭتۍ پَران یہِ چھےٚ یہِ تَوَے وَنان پاپا مےٚ اوس تۄہہِ شُبہ وۄنۍ وَنان کُن چھُ کیٛاہ چھُے وَنان وٕنۍکٮ۪ن چھُے پَنُن پاپہٕ ییٚتہِ یہِ وَنُن چھُے تہِ وَن تہٕ أمۍ سٕنٛز پَتہٕ چھَکھ مےٚ خام خا تنٛگ کَران پاپا زمیٖر چھُ اَکھ جان لٔڑکہٕ اَدٕ مےٚ کیٛاہ چھُ تٔمِس کَرُن مےٚ چھا تٔمِس خٲطرٕ ڈیڈی کَرنہِ نہ پاپا پاپا تٔمۍ سٕنٛدِ خٲطرٕ تہٕ کٔرۍتو اٮ۪ڈمِشَنٕچ کوٗشِش اوٚہو یہِ کیٛاہ پرٛنسِپٕل چھا بہٕ کِتھ پٲٹھۍ کَرٕ تٔمۍ سٕنٛدِ خٲطرٕ کوٗشِش وۄنۍ گوٚو اگر تٔمِس 15 لَچھ رۄپیہِ چھِ مےٚ چھُنہٕ تیٚلہِ کانٛہہ اعتراض پاپا تۄہہِ چھا پَے سُہ چھُ اَکھ غریٖب سُہ کَتہِ ہیٚکہِ ییٖژاہ رۄپیہِ أنِتھ او چون مطلب چھا تِم 15 لَچھ رۄپیہِ دِمہٕ بٕے پاپا تُہۍ چھِو غریٖبَن اَتھٕ روٚٹ کَران تٔمِس تہِ کٔرۍ تو شبی اگر ژےٚ دُبارٕ بیٚیہِ تٔمۍ سُنٛد ناو ہیوٚتُتھ بہٕ اَنَے زٮ۪و مول کٔڑِتھ ٲخٕر ژےٚ کیٛازِ چھے تٔمِس فقیٖر سٕنٛز زیٖژ ہمدردی چون چھَکھ پَنُن بیکار وٕچھان ژٕ چھَکھ أکِس رئیٖس سٕنٛز کوٗر تٔمِس رحمان ڈاک وٲلِس کُس یَزٕ چھُ سماجَس منٛز ییٖژاہ حیثیت ژےٚ أکِس بٔنٛگلَس چھے تیٖژاہ چھَنہٕ تٔمِس پوٗرٕ خانٛدانَس کیٛاہ سٲرسٕے قبیٖلَس تہِ شبی شبی اگرے ژٕ تہِ بَنیکھ ڈاکٹر تہٕ سُہ تہِ بَنیو ڈاکٹر تیٚلہِ کیٛاہ روٗد ژےٚ تہٕ تٔمِس فرق یاد تھٲیزِ شبی اگرے دُبارٕ ہیوٚتُتھ تٔمۍ سُنٛد ناو زیٚوِ پٮ۪ٹھ بہٕ چھُسَے بَڑٕ بُرٕ بہٕ چھُسَے بَڑٕ بُرٕ تَمہِ ساتہٕ گژھی مےٚ یہِ تہِ مٔشِد کہِ ژٕ چھَکھ میٛٲنۍ خان موج کوٗر تٔمِس جان کانہِ ہُنٛد نیٚچوٗ تہِ بَنیٛا ڈاکٹر شبی شبی ژٕ کُنے سونٛچان ییٚمۍ سُنٛد نیٚچوٗ اَسہِ زِنٛدٕ روزنُک وَبال بَنہِ ژٕ چھَکھ تٔمۍسٕے بدبختہٕ سُنٛد وَنان مگر مٔمی سُنٕے چھُنہٕ تیُتھ سُہ چھُنہٕ تیُتھ مگر تٔمۍ سُنٛد مول موج بیٚنہِ بوے چھے نا پَتہ تِم کۭتیٛاہ ذٔلیٖل چھِ کُجا رحمان ڈاک وٲلۍ سُنٛد خانٛدان کُجا سون خانٛدان یِتھٮ۪ن نفرَن نَے أسۍ خانٛدان اَندَر اَژنہٕ چھِ دِوان یِم گٔے شُرۍ کَتھ آیند لَگَن نہٕ یِم شُرۍ کَتھ ژےٚ کیٛاہ چھے پَتہ تِمَن کوٗتاہ چھُ سون اَزَر وَنان ژےٚ چھے نہٕ یہِ تہِ پَتہ ژےٚ کوٗتاہ چھُے مول رَچھان سُہ چھُے ژےٚ تھایَن تہٕ گرٛایَن آسان وٕچھان یُتھ نہٕ دُبارٕ مٲلِس أمۍ سٕنٛز کانٛہہ کَتھ وَنہِ اَچھا ژٕ کَر پَنٕنۍ تیٲری پَتہٕ گٔژھِ ژیر
اوكي زندگی یہ امیری غریبی اونچ نیچ یہ کیا بچس نہیں مانا یہ سوری کیا اپس زمیر چھ پوز بنا زمیر پر چھ یوان ظلم کرنا بہ ہیک نہ میں ڈاکٹری کر میں کت خطر چھ یہ ڈاکٹری بون ون ممی صاف صاف زب بچس ایک سمارٹ رن زمانس مز بوزا میں نہیں بیس یہ لکھ کے من پر گرد بندی شائی کر میں پر کیا جا بہ ہیک نہ زمیر اس دھوکہ دے مے چھ تمہ سی وعدہ کرمت دپ مائی وان کیا چھک سے یوت پریشان کہنے جانے سو جانے چھس اس دشوین کیا چھ قسمت خراب وچھے دون بوتن من چھ توتی کسنت کسے قسمت آسان جان اد تول وان ات لگی نہ یوت سوچن سونے اس وقت سہلی بچو سے بس پروین سوچا ہائے کس شوخ اس امس بایس اس چھائن تو گرائن بچا کہاں کنی تھا امس پانس کرن کانٹ رس وادن اس یدر کتا تو تمہ اس کران جو زمیر اس ڈاکٹر بنا تانے پیٹ چھم نا پروین سدونی سزن چھم پھلوائی گمت تمس ونزن نہ کہین تمس بچار سن سوری کیا روت دپان این بشیرن چھ کور نیبر ڈاکٹری پارن سوزمس ہا می تی بوز دی اے جانے چھے خبر کتا ہرا پیچھس پیم سے دینی کتا آسنس دہ با ساس تانڈوز دہ با ساس اتائی دہ لچ ہرا پیچھس پیم سے دینی اد کیا چھ بوزا پائس پرچی یم کھوجہ شیرن اش کرنا وا اد نت گئی سنگن شیر ائی کے پونس باپ چھ کرشان دپان چھس یتی گیا کا زندگی تے جانے جانے تلائی کرتا آ رہا اچھی راتے وہ سیو بیمارے چھ تلائی مسان یمن کت آنی مے چھ نندر دزمس کر کیا پچھس لوگ مت تلائی سری یمن رپین بلائی یا چھ سوری اپ مے ہے دلس پٹ کری آرام
رشتہ دوست محبت نفرت وش مکان خودی مکان بلڈنگ کارخان گمڈ فیکٹری چاہو اشمت یہ سور چھ اپس چنابس چنابس من من چنابس اپس پزر پزر چھ باسا خدای بستا خدای سالی سالی کریم اندر بیڑ جل جل نیبر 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 ہو نیبر نیبر ہو نیبر نیبر ہو نیبر نیبر ہو نیبر एक है जमीन मेरी, एक है मौका मेरा, इसमें सब लगाऊंगा।